چھِ کالہٕ نکاح صُبحن تضاد۔ کالہٕ نکاح، اتھ کیٛاہ وجہ؟ اسہِ چھُ خاندرٕ وِزِ آسان کٔرمٕژ بغاوت کٔمۍ سٕنٛز؟ پروردگار سٕنٛز۔ اسہِ چھُنہٕ خاندرٕ وِزِ آسان اسلام پننِس گرس منٛز دیُتمُت ہٲیِتھ۔ کیازِ رشتہٕ چھُ تیُتھُے، رشتہٕ تہِ چھُ خۄش گژھان ییٚلہِ تتہِ ویسٹرن کلچر آسہِ۔ اگر دیٖن آسہِ سٲنِس خاندرس منٛز، تتہِ چھَنہٕ پۄپھ تہِ خۄش گژھان زیادٕ کینٛہہ، مامٕنۍ تہِ خۄش گژھان، پِتٕر تہِ خۄش گژھان، یار دوست تہِ خۄش گژھان۔ کیازِ اسہِ چھُ غٲرن ہٕنٛز فکرِ نال۔ وضع میں تم ہو حنوط اور تمدن میں نصاریٰ، یہ ہیں مسلمان جنہیں دیکھ کے شرمائے یہود۔ سانٮ۪ن گرن منٛز چھُ کتاب و سنت نٮ۪بر ترٛوومُت۔ زبٲنۍ چھِ أسۍ ونان، انا مسلم، انا مسلم، بہٕ گوس مسلمان، مگر عملی طور چھُنہٕ یہِ مسلمان اپناونہٕ خٲطرٕ تیار۔ نکاح ما اوس أزۍ، نکاح اوس ابتدا پٮ۪ٹھ، روزِ قیامتس تام۔ روزِ نا؟ ییٚلہِ نکاح اوس در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ کیٛاہ اوس خرچہٕ؟ زٕ چیٖز۔ کٔژ چیٖز؟ از ییٚلہِ لسٹ چھُ یِوان بناونہٕ، مےٚ چھُ باسان اکھ زٕ پیج چھِ خرٕچ گژھان۔ گۄڈٕ چھُ گژھان وازٕ بٲیِس پٮ۪ٹھٕے اکھ پیج خرٕچ۔ سُہ کیٛاہ کیٛاہ چھُ ڈِٹیل دِوان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ سمکھیو مےٚ وازٕ بویا، دوٚپُن، مےٚ حض ٲسۍ رٔنۍمٕتۍ 17 سِنۍ۔ کٔژ؟ دوٚپُن، مےٚ اَتہِ 23 سِنٮ۪ن ہٕنٛز سَب۔ کٔژَن؟ أمۍ کٔژَن ہٕنٛز رٔنۍمٕژ؟ دوٚپُن، وۄنۍ کوٚر مےٚ کھٔسِتھ وۄستَس فون۔ مےٚ دوٚپمَس، ہے، مےٚ چھِ 23 سِنۍ سَب آمٕژ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ بَنٲومٕتۍ 17۔ دوٚپُن، یہِ وۄستہٕ ووٚتھ مےٚ، دوٚپُن، ہَتو بَناو أڑۍ 2 کُنجَل، أڑۍ 3 کُنجَل، أڑۍ 4 کُنجَل، أڑۍ 5 کُنجَل، یِمَن گژھِ ٹھیلہٕ یُن کٲشرِس بٔرِتھ۔ أمِس کیٛاہ چھُ؟ أمِس گژھِ کیٛاہ یُن بٔرِتھ؟ ٹھیلہٕ گژھِ بٔرِتھ یُن۔ پَتہٕ معاشرَس پٮ۪ٹھ بُرٕ اثر پیٚتَن یا أمِس چھُنہٕ تَتھ سۭتۍ۔ تَوَے ووٚن خالد، دوٚپُن، سانٮ۪ن گَرَن اندر رو دیٖنَس مقام، ہے ہے، قرآن بے دخل گوٚو، سنتن چھِ پام، ہے ہے۔ اَسہِ کٕم ٲسۍ آیڈیا؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام، ہے ہے۔ ذمہٕ دٲری کٔمِس ٲس؟ مالٮ۪ن تہِ فکر بدلٕے، ماجٮ۪ن تہِ فکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنی لسنُک مقام، ہے ہے۔ نکاحس چھِ زٕے خرچہٕ۔ کٔژ خرچہٕ؟ اکھ گوٚو مہر یُس فیاض صٲبن دیُت، بیٚیہِ چھُ ولیمہ، سُہ تہِ چھُ أمِسٕے کرُن۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچے۔ نکاحس چھِ زٕے خرچہٕ، اکھ مہر، بیٚیہِ ولیمہ۔ ولیمہ کر چھُ کرُن؟ ییٚلہِ اِنسی جان واتہِ فیاض صٲبُن گرٕ۔ مثلاً ژٔنٛدٕروار چھُ رۄخصتی، مثال، بوموار چھِ کرٕنۍ دعوت، تتھ چھِ ونان وٹھل تہٕ ولیمہ۔ سۄ چھِ سنت۔ کیٛاہ چھِ؟ بلکہِ کینٛہہ علماء لیکھان واجب۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن سحرس ؤتھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ احزاب پٔرِو سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ احزاب پٔرِو سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ دعا قبوٗل گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ دعا قبوٗل گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ بے شمار درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سٕنٛدِس گرس منٛز چھِ أسۍ أکِس مجلس نکاحس منٛز وٕنکیٚنس حاضر۔ گۄڈٕ منٛگو أسۍ دعا، اللہ تعالیٰ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان، ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، علمہٕ کٮ۪ن گُلن سان کٔرِن، ییٚمِس میٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت، یِم بیمار تِمن کٔرِن شفا، یِم بے اولاد تِمن کٔرِن اولادِ صالح عطا، یِم قرض دار تِہنٛدِس قرضس کٔرِن نکھوت، ملت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار، اسہِ سارنٕے کٔرِن امن و سکوٗن عطا۔ آمین۔ مجلس چھِ مجلس نکاح۔ یہِ چھِ سۄ اکھ اسلٲمی عمل تہٕ عبادت یۄس تیٖژ پسند چھِ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، "أربع من السعادة"، ییٚمِس رۄبن ژور نعمژٕ کرِ عطا، سُہ چھُ سعادت مند۔ رب العالمین کٔرِن یِم ژوروے نعمژٕ یتھ جماعتس عطا۔ آمین۔ فرموو گۄڈنِچ نعمت، المرأة الصالحة، ییٚمِس رۄبن نیک گرواجِنۍ کٔر عطا، ییٚمِس رۄبن نیک جوڑٕ کوٚر عطا، یہِ چھُ سعادت مند کائناتس منٛز۔ صحیح مسلم کہِ حوالہٕ، الدنيا كلها متاع، یہِ دُنیا چھُ سورُے پوٗنٛجی تہٕ سرمایہ۔ وخير متاع الدنيا المرأة الصالحة، یتھ دُنیاہس اندر چھُ ساروی کھۄتہٕ سرمایہ دار سُہ، یتھ دُنیاہس اندر چھُ ساروی کھۄتہٕ امیر سُہ، یتھ دُنیاہس اندر چھُ ساروی کھۄتہٕ خۄش قسمت سُہ، یتھ دُنیاہس اندر چھُ ساروی کھۄتہٕ خۄش بخت سُہ، ییٚمِس پروردگارن نیک جوڑٕ کوٚر عطا۔ اوے فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کورِ مول گژھِ پننہِ بچی ہٕنٛدِ خٲطرٕ جوڑٕ ژھارنہٕ خٲطرٕ، ییٚلہِ گوٚبرٕ مول گژھِ پننِس بچہٕ سٕنٛدِ خٲطرٕ جوڑٕ ژھارنہٕ خٲطرٕ، بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس مشورٕ دِوان۔ ممکن چھُ تھجواریُک مسلمان، أکِن گامیُک مسلمان، آنگیُک مسلمان، أمۍ سُنٛد مشورٕ ہیٚکہِ کمزور ٲسِتھ، مگر ییٚلہِ مشورٕ آسہِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُنہٕ کمزور، سُہ چھُ ہمیشہٕ اپناونس قٲبِل، پھٔہلاونس قٲبِل، أکِس انسانس ماننس قٲبِل۔ تیٚلے چھُ سُہ کامیاب ییٚلہِ سُہ مشورٕ وانن وول بنہِ، یُس مشورٕ کائناتس اندر دیُت، وۄتھنُک، بیہنُک، کھٮ۪نُک، چٮ۪نُک، لسنُک، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ ربن ووٚن، "وما آتاكم الرسول فخذوه"۔ یہِ میون پیغمبر دیوٕ صلی اللہ علیہ وسلم، تہِ بٔنۍزیو رٹن وٲلۍ۔ "وما نهاكم عنه فانتهوا"۔ ییٚمہِ نِش میون پیغمبر صلی اللہ علیہ وسلم بنیوٕ منع کرن وول، تُہۍ ٲسۍزیو تمہِ نِش بچاوان پنُن پان۔ کامیٲبی چھو تٔمۍ سٕے مقدر یُس تی اپنایہِ۔ یہِ حکم کوٚرُس اپناونُک محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِمو کوٚر کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس مشورٕ پیش۔ مشورٕ چھا أسۍ مانان؟ تہِ چھِ اَسہِ سارنٕے برونٛہہ کنہِ۔ زبٲنۍ چھِ أسۍ پران، وندے حض قبیلہٕ کرٛونُے۔ پران چھا؟ سٲری چھِ پران۔ پتہٕ کیٛاہ چھِ ونان عملی طور؟ مگر زانٛہہ تہِ مانَے نہٕ چونُے۔ وندے حض قبیلہٕ کرٛونُے، مگر یہِ مےٚ پانس خۄش گژھِ، یہِ مےٚ رسم ونہِ، یہِ مےٚ رٮ۪واج ونہِ، یہِ مےٚ برادری ونہِ، یہِ مےٚ دُنیا ونہِ، بہٕ چھُس تی عملاونہٕ خٲطرٕ تیار۔ دیٖن ونان، ییٚلہِ لڑکس گژھکھ پنُن جوڑٕ ژھارنہٕ خٲطرٕ، تمہِ ساتہٕ کیٛاہ وٕچھکھ؟ اگر دولت آسہِ کم، اگر شکل آسہِ کمزور، اگر حسب و نسب آسہِ کمزور، پرواہ بٔرزِ نہٕ کینٛہہ، مگر بہٕ چھُس یہِ مشورٕ دِوان، فاظفر بذات الدین۔ میانہِ مشورٕ ٲسۍ دیندٲری ترجیح دِوان۔ کوٗر چھِ دیندار، چشمِ ما روشن، دِلِ ما شاد۔ نیٚچُو چھُ دیندار، چشمِ ما روشن، دِلِ ما۔ مگر از چھِ اسہِ انٹلیکچوئل وار، اتھ چھِ ونان غزوہ فکریہ۔ یہِ چھُنہٕ عام انسانس فکرِ تران۔ یہِ چھُ ووٚنمُت نیپولینن، "If you control brain of the Muslim, then no need to war with weapon." ژےٚ چھُ یتھن کرُن قبضہٕ۔ آن بُکس روزِن یہِ مُسلمان، آنگیُک تہِ، ویٖریُک تہِ، تھجواریُک تہِ، أکِن گامیُک تہِ، اچھولُک تہِ، یِم روزِن کِتابن منٛز۔ یہِ گوٚو عبدالرحمان، عبدالقدوس، عبدالوہاب، مگر بائی کریکٹر گژھِ نہٕ یہِ مُسلمان روزُن۔ أمِس گژھِ غٲر سٕنٛز فِکر ونٕنۍ نال۔ یتھ علامہ اقبالن ووٚن، "وضع میں تم ہو حنوط، تمدن میں نصاریٰ"۔ بُتھ تہِ کوٚرُتھ تِہُنٛدُے پسنٛد، یزار تہِ کوٚرُتھ تِہُنٛدُے پسنٛد، کھیوٚن چیوٚن تہِ کوٚرُتھ تِہُنٛدُے پسنٛد، سٹایل تہِ کوٚرُتھ تِہُنٛدُے پسنٛد۔ یُس بُتھ دِژاو محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٚرا أزِکۍ مُسلمانن پسنٛد؟ کوٚر نا؟ لڑایہِ بغٲر حظ۔ تِہنٛدِس رویہِ مُبارکس پٮ۪ٹھ اوسا ریشے مُبارک کِنہٕ تتھ ٲسۍ تِم بلیڈ لاگان؟ ریشے مُبارک اوسا؟ یَلہٕ اوسکھا ترٛوومُت کِنہٕ ژوٚٹمُت اوسُکھ؟ پیغمبر صلی اللہ علیہ وسلم سُنٛد ریشے مُبارک اوسا یَلہٕ کِنہٕ تِم ٲسۍ ٹکھ دِوان یاوٕ بننہٕ خٲطرٕ؟ کِنہٕ یپٲرۍ ٲسۍ کاسان، یپٲرۍ ٲسیا کاسان؟ یہِ کٔمۍ ووٚن اَسہِ؟ یہِ چھُ اَسہِ، ژےٚ تہٕ مےٚ وٕنکیٚنَس فِکر بدلیمٕژ، دَپان بہٕ چھُس اَمہِ سۭتۍ باسان بٕڑٕ۔ أڑۍ چھِ وَنان 60 وٕہٕرۍ، دَپان مےٚ چھُ یِوان کَشُن۔ مےٚ کیٛاہ چھُ یِوان؟ چلیا دیٖنَس نِش۔ تِمو ووٚن مردس گژھِ آسُن گۄڈٕ ہیوٚر یزار، کاوُنٹ میں۔ کم تہِ حالات ٲسۍتن۔ پتلون لاگہِ سُہ تہِ گژھِ آسُن گۄڈٕ ہیوٚر۔ یزار لاگہِ سُہ تہِ گژھِ آسُن۔ یہِ کٔمۍ ووٚن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن، ییٚلہِ میون اُمتی نکاح کرِ، نکاحس منٛز گژھِ سُہ دیُن ہٲیِتھ، بہٕ نسا چھُس اسراف کرن وول، تبذیر کرن وول۔ اگر تٔمۍ اسراف تہٕ تبذیر کوٚر، تیٚلہِ چھُ قرآن مجیدُک فتوا، نہ چھُ اہل حدیثن ہُنٛد فتوا، نہ چھُ حنفین ہُنٛد فتوا، مگر چھُ دۄشوٕنی ہُنٛد فتوا۔ ییٚلہِ قرآن مجیدُک فتوا، تیٚلہِ گوٚو یہِ حنفی سُنٛد فتوا تہِ، اہل حدیث سُنٛد فتوا تہِ۔ کیٛاہ ووٚن قرآن مجیدن؟ "ولا تبذر تبذیرا"۔ میانہِ اُمتی، تبذیر کٔرۍزِ نہٕ۔ اگر ژےٚ تبذیر کوٚرُتھ، یِتھ پٲٹھۍ آز أسۍ کران چھِ، نکاح چھا درٛوگ کِنہٕ نکاح چھُ سرٛوگ؟ درٛوگُے چھُنا؟ مےٚ تہِ درٛوگ روٗد، ژےٚ تہِ درٛوگ روٗد۔ اتھ منٛز چھُ اَسہِ اتحاد سارنٕے۔ اَسہِ گوٚو اختلاف نماز پرنہٕ وِزِ۔ یہِ گوٚو وہٲبۍ، یہِ گوٚو نجدی، یہِ گوٚو بد اعتقاد، یہِ گوٚو خوش اعتقاد، یہِ گوٚو حنفی، یہِ گوٚو شافعی، یہِ گوٚو مالکی۔ ییٚمہِ ساتہٕ رشتہٕ آسہِ بۄن کُن والُن، تَمہِ ساتہٕ چھُ اَسہِ اتحاد۔ ترٛامہِ پٮ۪ٹھ چھِنہ ژوروے یکجاہ۔ ٹھیلس منٛز گوٚوا زانٛہہ اختلاف کٲنٛسہِ؟ ٹھیلہٕ تُل حنفین تہِ 2 کِلوٗ، اہل حدیثن تہِ 2 کِلوٗ، ہشہِ کٲنٛٹ دیُت اہل حدیثن تہِ، ہشہِ کٲنٛٹ دیُت حنفین تہِ۔ دیُت نا؟ 6 کوینٹل مٲرۍ اہل حدیثن تہِ، 6 کوینٹل مٲرۍ۔ زوٗل کوٚر اہل حدیثن تہِ، زوٗل کوٚر حنفین تہِ۔ گٮ۪وَن وٲلِس دِتۍ 30,000 اہل حدیثن تہِ تہٕ حنفین تہِ۔ مسجد کوٗتاہ دیُتُن؟ 500۔ گٮ۪وَن والٮ۪ن؟ گٮ۪وَن والٮ۪ن؟ تُمبکھ ناٹہِ چھِ 2 رٮ۪تھ برونٛٹھ سَے۔ تُمبکھ نٲٹ گژھِ گۄڈٕنٮ۪تھ 2 رٮ۪تھ برونٛٹھ گژھٕنۍ۔ کَتہِ؟ اسلام آبادَس منٛز سَیہِ منٛز۔ خاندارِنۍ چھِ دَپان، کُنی کوٗر چھِ، یُس ساروی کھۄتہٕ مشہوٗر گٮ۪وَن وول آسہِ، سُے گژھِ آسُن۔ کالچن کھۄفتن پٔرِتھ چھُ ٹھس لگان، صُبحن چھُنہٕ 8:30 تام مۄکلان۔ یپٲرۍ چھِ پران۔ وۄنۍ اہل حدیث مسجد چھا یا حنفی مسجد؟ مُسلمانٕے چھِ سٲری، چھِنہ؟ ییٚتہِ چھُ گژھان مسجد منٛز، "الصلاة خیر من النوم"۔ مگر کوٗر چھِ آسان جلالس منٛز، نیٚچوٗ تہِ چھُ آسان جلالس منٛز۔ تتہِ چھُ ماسوٗ تہِ تھوٚد وۄتھان، پۄپھوٗ تہِ تھوٚد وۄتھان، گٮ۪وَن وٲلِس پُپھی تہِ پونٛسہٕ چھکان، انکل تہِ پونٛسہٕ چھکان، ماما جان تہِ پونٛسہٕ چھکان۔ منٛزٕ چھُ ماجہِ یِوان جوش، سۄ تہِ چھِ ہُکٹا کران۔ پۄپھ تہِ چھِ دِوان ڈالہ، مامٕنۍ تہِ چھِ دِوان ڈالہ۔ دپان دِل گژھِ صاف آسُن۔ ظٲہرن چھُ اوسمُت سانٮ۪ن اسلافنٕے یوت دِل خراب، نعوذ باللہ۔ دِل گژھِ صاف آسُن، پتہٕ یہِ کرو تہٕ چلیا۔ تیٚلہِ کیٛاہ گوٚو؟ "لقد کان لکم فی رسول اللہ اسوۃ"۔ چانہِ خٲطرٕ چھُ آیڈیل تہٕ ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ نمازِ ہٕنٛدی یوت رہبر کینٛہہ، تِم چھِ خاندرٕکۍ تہِ رہبر۔ تِم چھِ زمیٖندٲری ہٕنٛدۍ تہِ رہبر، تِم چھِ دُکاندٲری ہٕنٛدۍ تہِ رہبر، تِم چھِ لاگنٕکۍ تہِ رہبر، تِم چھِ کھٮ۪نٕکۍ تہِ رہبر، تِم چھِ چنٕکۍ تہِ رہبر۔ In all departments of human activities, Muhammad صلی اللہ علیہ وسلم is hero. زندگی ہٕنٛدٮ۪ن تمام معاملاتن منٛز اگر کانٛہہ نمایندٕ حیثیت چھُ تھاوان، سُہ چھُ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، خیر النکاح برکہ، برکت وول نکاح۔ سُہ کُس نکاح چھُ برکت وول؟ یتھ منٛز فضوٗل خرچی آسہِ۔ سانٮ۪ن نکاحن کیازِ چھُنہٕ از ٹایم نیران؟ تۄہہِ چھُوا کٔشیٖرِ سروے کٔرمٕژ؟ کرٕنۍ گژھِ گوٚبرۍ میٲنۍ، پٔرمٕتۍ لیکھمٕتۍ چھِو تُہۍ۔ سروے چھِ within 6 months or 1 year چھِ maximum of the commitment, maximum of the agreement, maximum of the marriage منقطع گژھان۔ صرف چھِ أزکِس نکاحس 6 رٮ۪تھ پٮ۪ٹھ ؤری نیران 100 منٛز 30۔ 30 پٮ۪ٹھ 33 نکاح چھِ within 6 months or 1 year break گژھان۔ کتھ چھا فکرِ تران؟ اگر اچھول علاقس منٛز 100 نکاح یِن کرنہٕ، 33 نکاح چھِ 6 رٮ۪تھ عمر یا ؤری عمر۔ ؤری پتہٕ چھُ فتنہٕ گژھان، فساد گژھان، اختلاف گژھان۔ گژھان کتھ پٮ۪ٹھ چھُ؟ منٛدچھان چھُ انسان ییٚلہِ بوزان چھُ اختلاف کتھ پٮ۪ٹھ چھُ گژھان۔ اختلاف چھُ گژھان، اللہ تعالیٰ بچٲوتن۔ بہٕ گوس أکِس علاقس نکاح پرنہِ۔ تِمو ووٚن، مولوی صٲب، ٹایم نیٖزِ یوٗتاہ ژےٚ خۄش چھُے۔ تہٕ مےٚ دوٚپمَکھ، ہتا نکاح والٮ۪ن چھِ بِچارٮ۪ن جلدی آسان، چاے پیالہ واے پیالہ آسان تیار، ہُہ دَپان یِمَے نیٖہن دٔستی۔ تہٕ بہٕ وَسہٕ ہا ییٚمہِ ذِمہٕ دٲری نِش، گژھٕ ہا بہٕ لوٚت پہمتھ۔ تۄہہِ کیٛاہ دٔلیٖلہ چھُو؟ دوٚپُکھ، ییٚتہِ نہ حظ چھِ حالات علاقس ٹھیٖک۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمہِ کھۄتہٕ ٲسۍتن زیوٗٹھ ریش، کلس پٮ۪ٹھ ٲسۍتن، مےٚ چھِ عام ٹوپۍ، کاراکلی ٲسۍتن، مےٚ چھِ عام صدٕرۍ، خطرناک صدٕرۍ ٲسۍتن، قۭمتی صدٕرۍ۔ یہِ ٲسۍتن ستھ وقت نٮ۪ماز پران۔ پانٛژھ وقت گٔے یِم تُہۍ پران چھِو، شیٚیِم گوٚو بیٚیہِ تہجد، سٔتِم گوٚو صُبحن اشراق۔ مگر اگر ہنگ منگ رشتہٕ ژٹن وول بنیو، لا يدخل الجنة قاطع، رشتہٕ ژٹن وول گژھِ نہٕ داخلِ جنت۔ أسۍ چھا رشتہٕ جوڑان کِنہٕ ژٹان؟ کٔشیٖرِ منٛز یوٗتاہ از چھُ طلاق تہٕ خُلع گژھان، اللہ تعالیٰ چھُ بہتر۔ یِنہٕ والٮ۪ن ؤرین منٛز کۄس حالت آسہِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ بہٕ چھُس اتھ سنان، یہِ کیٛاہ دٔلیٖل چھِ؟ کالہٕ نکاح صُبحن تضاد، کالہٕ نکاح، اتھ کیٛاہ وجہ؟ اسہِ چھُ خاندرٕ وِزِ آسان کٔرمٕژ بغاوت کٔمۍ سٕنٛز؟ پروردگار سٕنٛز۔ اسہِ چھُنہٕ خاندرٕ وِزِ آسان اسلام پننِس گرس منٛز دیُتمُت ہٲیِتھ۔ کیازِ رشتہٕ چھُ تیُتھُے، رشتہٕ تہِ چھُ خۄش گژھان ییٚلہِ تتہِ ویسٹرن کلچر آسہِ۔ اگر دیٖن آسہِ سٲنِس خاندرس منٛز، تتہِ چھنہٕ پۄپھ تہِ خۄش گژھان زیادٕ کینٛہہ، مامٕنۍ تہِ خۄش گژھان، پِتٕر تہِ خۄش گژھان، یار دوس تہِ خۄش گژھان۔ کیازِ اسہِ چھُ غٲرن ہٕنٛز فکرِ نال۔ وضع میں تم ہو حنوط اور تمدن میں نصاریٰ، یہ ہیں مسلمان جنہیں دیکھ کے شرمائے یہود۔ سانٮ۪ن گرن منٛز چھُ کتاب و سنت نٮ۪بر ترٛوومُت۔ زبٲنۍ چھِ أسۍ ونان، انا مسلم، انا مسلم، بہٕ گوس مسلمان، مگر عملی طور چھُنہٕ یہِ مسلمان اپناونہٕ خٲطرٕ تیار۔ نکاح ما اوس أزۍ، نکاح اوس ابتدا پٮ۪ٹھ، روزِ قیامتس تام۔ روزِ نا؟ ییٚلہِ نکاح اوس در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ کیٛاہ اوس خرچہٕ؟ زٕ چیٖز۔ کٔژ چیٖز؟ از ییٚلہِ لسٹ چھُ یِوان بناونہٕ، مےٚ چھُ باسان اکھ زٕ پیج چھِ خرٕچ گژھان۔ گۄڈٕ چھُ گژھان وازٕ بٲیِس پٮ۪ٹھٕے اکھ پیج خرٕچ۔ سُہ کیٛاہ کیٛاہ چھُ ڈِٹیل دِوان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ سمکھیو مےٚ وازٕ بویا، دوٚپُن، مےٚ حظ ٲسۍ رٔنۍمٕتۍ 17 سِنۍ۔ کٔژ؟ دوٚپُن، مےٚ اَتہِ 23 سِنٮ۪ن ہٕنٛز سَب۔ کٔژَن؟ أمۍ کٔژَن ہٕنٛز رٔنۍمٕژ؟ دوٚپُن، وۄنۍ کوٚر مےٚ کھٔسِتھ وۄستَس فون۔ مےٚ دوٚپمَس، ہے، مےٚ چھِ 23 سِنۍ سَب آمٕژ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ بَنٲومٕتۍ 17۔ دوٚپُن، یہِ وۄستہٕ ووٚتھ مےٚ، دوٚپُن، ہتو بناو أڑۍ 2 کُنجل، أڑۍ 3 کُنجل، أڑۍ 4 کُنجل، أڑۍ 5 کُنجل، یِمن گژھِ ٹھیلہٕ یُن کٲشرِس بٔرِتھ۔ أمِس کیٛاہ چھُ؟ أمِس گژھِ کیٛاہ یُن بٔرِتھ؟ ٹھیلہٕ گژھِ بٔرِتھ یُن۔ پتہٕ معاشرس پٮ۪ٹھ بُرٕ اثر پیٚتن یا أمِس چھُنہٕ تتھ سۭتۍ۔ توے ووٚن خالد، دوٚپُن، سانٮ۪ن گرن اندر دیٖنس مقام ہے ہے، قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ اسہِ کم ٲسۍ آیڈیا؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام ہے ہے۔ ذمہٕ دٲری کٔمِس ٲس؟ مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنی لسنُک مقام ہے ہے۔ نکاحس چھِ زٕے خرچہٕ۔ کٔژ خرچہٕ؟ اکھ گوٚو مہر یُس فیاض صٲبن دیُت، بیٚیہِ چھُ ولیمہ، سُہ تہِ چھُ أمِسٕے کرُن۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچے۔ نکاحس چھِ زٕے خرچہٕ، اکھ مہر، بیٚیہِ ولیمہ۔ ولیمہ کر چھُ کرُن؟ ییٚلہِ اِنسی جان واتہِ فیاض صٲبُن گرٕ۔ مثلاً ژٔنٛدٕروار چھُ رۄخصتی، مثال، بوموار چھِ کرٕنۍ دعوت، تتھ چھِ ونان وٹھل تہٕ ولیمہ۔ سۄ چھِ سنت۔ کیٛاہ چھِ؟ بلکہِ کینٛہہ علماء لیکھان واجب۔ تِمو چھُ اوٚنمُت سُہ حدیث یُس عبدالرحمن ابن عوف، سٲری پٔرِو رضی اللہ تعالیٰ، مدینہ شریفس اندر چھُ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ پکان، أمِس وٕچھ نٔے پلو لٲگِتھ محمد رسول اللہ۔ یِتھ پٲٹھۍ آز أسۍ وٕچھان چھِ، یُس ناکیہ چھُ آسان، ناکیہ گوٚو لڑکہٕ، ییٚمِس أسۍ کٲشِر پٲٹھۍ چھِ مہراز ونان۔ اَسہِ چھِ زیادٕ تِہنٛدی لفظ، کٕہٕنٛدۍ؟ غٲرن ہٕنٛدی۔ مہراز۔ پتہٕ کیٛاہ گٔے؟ مہرِنۍ۔ یہِ چھا اَسہِ اسلٲمی لفظ کِنہٕ یہِ چھُ سنسکرت لفظ؟ یہِ کمو ووٚنمُت اَسہِ؟ تِموٕے، یِم تۄہہِ پتہ چھو، یِمو ییٚتہِ چھُ لیوٚکھمُت۔ کیٛاہ؟ احمد بٹ۔ تِمو چھُنہ ریکارڈ سون تہِ کوٚرمُت خراب۔ أسۍ ما ٲسۍ پٔرِن؟ محمد اسماعیلس کیٛاہ لیوٚکھُکھ؟ اسہٕ، اسہٕ۔ محمد شعبانس شابُل۔ کیٛاہ لیوٚکھٮ۪س؟ شابُل۔ پانہٕ ما چھِ أسۍ پٔرمٕتۍ لیکھمٕتۍ؟ أسۍ چھِ ناو تہِ بِگاڑان۔ وۄنۍ چھُ اللہ تعالیٰ سُنٛد فضل، وۄنۍ چھِ ناو توتہِ رٕتۍ۔ وۄنۍ چھِ توتہِ ونان مشتاق احمد، نتہٕ ٲسۍ ونان مُشہِ مُشہِ۔ فاروق احمد پھرِ پھرِ۔ اتھ کوٚر سخت منع اسلامن، پیغمبر اسلام صلی اللہ علیہ، ولا تنابذوا بالالقاب، بئس الاسم الفسوق بعد الایمان، ومن لم یتب فاولئک هم الظالمون۔ ناو ٲسۍزیو نہٕ بِگاڑان، ناو ٲسۍزیو برابر ونان، بیٚیہِ گژھِ شوٗبہِ دار ناو ونُن۔ محمد سلطان، سُل سُل گژھِ نہٕ ونُن، محمد سلطان گژھِ ونُن، محمد رجب گژھِ ونُن۔ بہرحال، میانیو عزیزو تہٕ میانیو شفیقو، عبدالرحمن ابن عوف رضی اللہ تعالیٰ، أمِس وٕچھِکھ نٔے پلو زردیار، فرموس، یہِ کیٛاہ؟ دوٚپُن، مےٚ کوٚر نہ حظ نکاح۔ تۄہہِ چھا کتھ فکرِ تران؟ ییٚلہِ أمۍ نکاح چھُ کوٚرمُت، أمۍ چھُنہٕ پیغمبر صلی اللہ علیہ وسلمس تہِ پرٛژھمُت کینٛہہ۔ کتھ چھا فکرِ تران؟ اگر پیغمبر صلی اللہ علیہ وسلمس أمۍ پرٛژھمُت آسہِ ہے، تیٚلہِ آسہِ ہے نا تِمن پتہ۔ دوٚپُن، مےٚ کوٚر نہ حظ نکاح۔ فرموس، نکاح کوٚرتھ؟ مہر کوٗتاہ دیُتُتھ؟ دوٚپُن، کھٔزٕر آنچہِ برابر سۄن۔ فرموس، ژےٚ نَے کٔرٕتھ دعوتھا واوتھا کینٛہہ۔ اولم ولو بشاة۔ ولیمہ کر۔ اگر اکٲے ژھاوٕج تہِ مارکھ، مگر ولیمہ کر۔ علماء چھِ دپان، یہِ پیغمبر صلی اللہ علیہ وسلم سُنٛد فرمان ملحوظ تھٲوِتھ، گوٚبرٕ مٲلِس چیٚلہِ نہٕ کھٔزرن پٮ۪ٹھٕے یوت، کِنہٕ کھٔزرن پٮ۪ٹھٕے یوت والو نکھٕ؟ نہ۔ بعضے چھِ والان کھٔزرن پٮ۪ٹھٕے یوت نکھٕ، مگر پتہٕ چھِ سٔتمہِ دۄہہِ کیٛاہ کران، تہِ چھُ اللہ تعالیٰ بہتر۔ گۄڈٕ چھِ دپان، أسۍ کرو بڑٕ سادگی سان، أسۍ چمو قہوٕ کپا مسجد منٛزٕے، اپٲری نیرو۔ نوٚو رٮ۪واجا چھُ۔ امہِ ساتہٕ گٔے زٕ ژور نفر قہوٕ کپس، سٔتمہِ دۄہہِ والوے بستہٕ، وۄنۍ یِمو 60۔ وۄنۍ کٔژ یِمو؟ 60۔ نہ۔ ولیمہ۔ سُہ کیُتھ ولیمہ گژھِ آسُن؟ کیُتھ؟ ناٹس زٕ پھٔلۍ ہٮ۪کو کھٮ۪تھ، ترٛےٚ پھٔلۍ، آسا ژور پھٔلۍ تہِ ہٮ۪کو، یُس جوان آسہِ۔ ٹھیلہٕ چھا آمٕتۍ کُنہِ جایہِ؟ یُس حض أسۍ لِفاف چھِ اَنان۔ راتھ تام ٲسۍ لِفاف سانٮ۪ن گرن منٛز۔ راتھ تام ٲسۍ نا گامن منٛز أسۍ یِکوَٹہٕ ترٛاوان ترٛپال یا ٲسۍ ترٛاوان گاسہٕ۔ پتہٕ ٲسۍ سٲری یکجا بتہٕ پھوٚلہ کھٮ۪وان۔ نہ اوس اوٗنچ تہٕ نہ اوس نیٖچ۔ از چھِ تِژھ حالت۔ گامہٕ کٮ۪ن گوٚو الگ، قصبہٕ کٮ۪ن گوٚو الگ، لٲزم دارن گوٚو الگ، غریٖبن گوٚو الگ۔ یِم رلن نہٕ یتھ ترامہِ سۭتۍ، یِم رلن نہٕ یتھ ترامہِ سۭتۍ۔ فرمووُکھ، بدتریٖن ولیمہ گٔے سۄ، یتھ منٛز مسکیٖن تہٕ غریٖب یی نظر انداز۔ سۄ گٔے بدتریٖن ولیمہ۔ یہِ غریٖب تہٕ أمیٖر گژھِ یُن أکسٕے ترامہِ منٛز کھیاونہٕ تہٕ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، فإنكم ترزقون بضعفائكم۔ یِم معاشرس منٛز ضعیف تہٕ کمزور طبقہٕ چھِ، تِہنٛدے ذٔریعہٕ چھُ رزق سوزان ذاتِ پاکہِ حضرت اللہ۔ یُتھ نہٕ ضعیفس وٕچھِتھ ٲسِو گردن بیٚیِس طرفس، یُتھ نہٕ غریٖبس وٕچھِتھ ٲسِو گردن بیٚیِس طرفس پھیران۔ سُہ ولیمہ چھُنہٕ شریعتس منٛز رُت ولیمہ، یتھ منٛز غریٖب یی نظر انداز۔ از کیٛاہ نیرِ سانٮ۪ن خاندرن؟ مےٚ آسن خاندر، غریٖب چھُ مےٚ یاد روزان؟ ژےٚ آسن خاندر، غریٖب چھُ مےٚ یاد روزان؟ مےٚ چھُ یاد، میٲنِس لۄکچارس منٛز ٲسۍ مےٚ سوزان تِمن غریٖبن وننہِ، ییٚلہِ اَسہِ خاندر اوس آسان، دپان ٲسۍ، ییٚتہِ چھِ اَسہِ فلٲنۍ برادٔری، یُتھ نہٕ تِمن ہتک گژھِ میون، فلان برادٔری، تِمن دٔپۍزیو، از چھُ اَسہِ پگاہ خاندر، پگاہ چھُ سال، تُہۍ تہِ ییٖزیو بتہٕ میوٚنٛڈ۔ تتھ غریٖب طبقس تہِ ٲسۍ تمہِ ساتہٕ پرژھان۔ از وۄنۍ شاید گٔے نالیج زیادٕ پہمتھ، علم گوٚو زیادٕ پہمتھ، وۄنۍ چھِنہٕ تِمن غریٖبن کُنہِ جایہِ بیہنہٕ دِوان۔ وۄنۍ چھِ دپان، اتہِ چھِ کوٹھ لاگن وٲلۍ مہمان، یِمن گژھِ ہتک۔ پیغمبر کریم صلی اللہ علیہ وسلمو چھُ ییٚمِس کوڑُک تکلیف اوس، تٔمِس سۭتۍ تہِ تناول کوٚرمُت۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، فرمووُکھ، "إن الله لا ينظر إلى صوركم ولا أموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔" یُتھ نہٕ صدرِ وٲلِس آسہِ خیال، صدرِ کُن چھُ وٕچھان پروردگار۔ یُتھ نہٕ کاراکلی وٲلِس آسہِ خیال، کاراکلی کُن چھُ وٕچھان پروردگار۔ نہ چھُ رۄب وٕچھان شکلن تہٕ صوٗرتن، نہ چھُ رۄب وٕچھان بینک بیلنسز، دینارن تہٕ درہمن۔ سُہ چھُ یتھ وٕچھان، ییٚتھس گژھِ سیٚزر آسُن۔ کتٮ۪س؟ ییٚمِس ییٚتھس سیٚزر، تٔمِسٕے چھُ سیٚزر در دربارِ حضرت اللہ۔ یِمو عربی پوٚرمُت آسہِ، تِمن وَنہٕ بہٕ شعر اکھ، یہِ تھٲیزیو یاد۔ فرمان، "كم من مشهور في الأرض مجهول في السماء۔" واریاہ یِمن یورٕ تہِ سیلیوٹ، یورٕ تہِ سیلیوٹ، یورٕ تہِ سلام، یورٕ تہِ سلام رویہِ زٔمیٖنس پٮ۪ٹھ۔ "كم من مشهور في الأرض"، واریاہ تِم لوٗکھ یِمن زٔمیٖنس پٮ۪ٹھ چھِ مشہوٗری، مگر آسمان وول چھُکھ نہٕ قبوٗل کران۔ "وكم من مجهول في الأرض معروف في السماء"، واریاہ یِمن نہٕ زانی دُنیاہس منٛز کانٛہہ، مگر تِم چھِ واریاہ قریب در دربارِ حضرت اللہ۔ اوے کوٚر دعا محمد رسول اللہ، "اللهم اجعلني صبورا واجعلني شكورا واجعل في أعين الناس كبيرا واجعل في عيني صغيرا۔" یہِ دعا کٔرزیو یاد تُہۍ تہِ میٲنۍ گوٚبرۍ۔ پروردگارا، مےٚ بناو صٲبر بندن اندر۔ پروردگارا، مےٚ بناو شُکر گُزار بندن اندر۔ پروردگارا، مےٚ بناو دُنہِچن أچھن برونٛہہ کنہِ بوٚڑ، پننٮ۪ن أچھن برونٛہہ کنہِ تھٲیزٮ۪م لۄکُٹ، یُتھ نہٕ تکبر گژھٮ۪م بہٕ چھُس کینٛہہ تام۔ پننٮ۪ن أچھن برونٛہہ کنہِ بنٲیزٮ۪م لۄکُٹ، مگر بیٚیِس نِش کٔرزٮ۪م عزت و وقار عطا۔ دعا منگن وول کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندر کٔرِو سہل تہٕ آسان، دعوت کٔرِو، مگر دعوتس منٛز کٔرزیو نہٕ اسراف تہٕ تبذیر۔ اگر کوٚروٕ تھجوار کیو مسلمانو، حنفیو تہٕ سلفیو، تیٚلہِ تھٲیزیو یاد، "إن المبذرين كانوا إخوان الشياطين"۔ تبذیر کرن وٲلۍ چھُ شیطان سٕنٛدۍ بٲے۔ تیٚلہِ سا یہِ قرآنِ مجیدٕچ آیت یِیِو، یہِ کٔژن گرن پٮ۪ٹھ چھِ فِٹ گژھان؟ سارنٕے گرن پٮ۪ٹھ چھا گژھان؟ أسۍ چھا تبذیر کرن وٲلۍ؟ ییٚلہِ مےٚ واتن وٲرۍ بہٕ تہِ، ییٚلہِ ژےٚ واتن، سٲری أچھ ٹُوان، دپان، "وۄنۍ کھوٚت مے بارِ۔" نتیٖجہٕ چھُ نیران، دۄہ کھۄتہٕ دۄہ چھُ معاشرٕ گژھان تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ کھڑا۔ حالانکہ قرآن مجیدن کریاو اصول بیان، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ ربن چھو نہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم گوٚو پانے پنٕنۍ حالت بدلاونہٕ خٲطرٕ تیار۔ معاشرٕ کوٚر تباہ تہٕ برباد مےٚ، اسراف کوٚر مےٚ، تبذیر کوٚر مےٚ، فضوٗل خرچی کٔر مےٚ۔ بٕے چھُس وٕنکیٚنس أکِس مجلس اندر تہِ واہ ویلا کران، بیٚیِس مجلس اندر تہِ واہ ویلا کران۔ دپان معاشرٕ گوٚو تباہ، دپان تبذیر گٔے، فضوٗل خرچی گٔے۔ ییٚلہِ مےٚ واتن وٲرۍ، بہٕ تمہِ ساتہٕ امہِ کھۄتہٕ زیادٕ کرن وول۔ اوے چھِ ونان، فرد چھِ سوسایٹی ہٕنٛدۍ آسان بلڈر، بناون وٲلۍ۔ اتھ چھِ ونان Islamization of man before the Islamization of state۔ معاشرس پٮ۪ٹھ چھُ تیٚلہِ گژھان اسلام نافذ، ییٚلہِ گۄڈٕ فرد پننِس پانس پٮ۪ٹھ اسلام نافذ۔ أسۍ چھِنہٕ پننِس پانس پٮ۪ٹھ اسلام نافذ کرنہٕ خٲطرٕ تیار۔ وُنہِ چھُنہٕ أسۍ کُنہِ جایہِ کمپیل آمٕتۍ کرنہٕ، نہ سا زوٗل کٔرِو، نہ سا اسراف کٔرِو، تبذیر کٔرِو۔ دراصل چھِنہٕ اَسہِ پانے سنت مبارکس سۭتۍ برابردی، اَسہِ چھَنہٕ پانے اسلامس سۭتۍ برابردی۔ بارو چھِ أسۍ دِوان، أسۍ چھِ اسلام وٲلۍ، مگر اسلام اپناونہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ خانٛدرٕ وِزِ چھِ أسۍ اسلام پننہِ گرِ منٛز نٮ۪بر۔ ربن کیٛاہ ونیو؟ اتقوا الله حق تقاته۔ فیاض صٲب تہِ چھُ مسلمان، نجار صٲب تہِ چھُ مسلمان۔ ییٚلہِ تُہۍ مسلمان چھِو، دُنیا ونہِ یہِ ہُہ کر تہٕ یہِ کر، مگر رۄب چھُ دپان، مےٚ کھوٗژۍ زِ۔ کیٛازِ؟ ولا تموتن إلا وأنتم مسلمون۔ فیاض صٲبا، نجار صٲبا، مولوی صٲبا، مقتدی صٲبا، افسر صٲبا، گامہٕ کیٛاہ، قصبہٕ کیٛاہ، کرٛہنیا، وۄزلیا، سفیدا، مُلٲزما، زمیٖندارا، دُکاندارا، مرُن چھُے۔ ییٚلہِ مرکھ تہٕ میانہِ دربار گوٚژھُکھ آسُن بُتھ دیُن لایق، یُتھ نہٕ میانہِ دربار گژھکھ خجل خار، یُتھ نہٕ میانہِ دربار گژھکھ پشیمان، یُتھ نہٕ میانہِ دربار گژھکھ سزہُک مرتکب۔ کیازِ یُس تتہِ پھسیو، وہاں کوئی بچانے والا نہیں ہوگا۔ بچایا کانٛہہ؟ ییٚمِس رۄب رٹہِ، بچایہِ سا کانٛہہ؟ بہٕ زن ونہٕ ہا تتہِ مےٚ کوٚر نہٕ غلط۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ذرس برابر آسہِ خیر کوٚرمُت، یہِ تہِ انٮ۪س برونٛہہ کُن پروردگار۔ ذرس برابر آسہِ شر کوٚرمُت، یہِ تہِ انٮ۪س برونٛہہ کُن پروردگار۔ ییٚمۍ یہِ خانٛدرس پٮ۪ٹھ کورِ مول ٲسِتھ، گوٚبرٕ مول ٲسِتھ، امام ٲسِتھ، مقتدی ٲسِتھ، غلط آسہِ کوٚرمُت، رۄب چھُس فرماوان، میانہِ دربار چھُے کھڑا گژھُن، کینٛہہ دِمے نہٕ برونٛٹھ پکنہٕ، یوٚتام نہٕ پانٛژھ سوال پرٛژھے۔ کٔژ؟ پانٛژھ ونہٕ نہٕ بہٕ، زٕے۔ گۄڈٕنیُک سوال پرٛژھے دۄیو منٛز، وعن ماله من أين اكتسبه، ون مالدارا، مال کتہِ اوٚنُتھ؟ سوٗدُک ما اوسُے، ظُلمُک ما اوسُے، حرامُک ما اوسُے، زیادتی ہُنٛد ما اوسُے؟ مگر أمِس آسہِ حلال مال۔ پروردگار یژھِن اَسہِ حلالٕے کھیوٚن تہٕ چیوٚن۔ آمین۔ أمِس آسہِ حلال تھٔجوارِ کِس مُسلمانس، انہِ کِس مُسلمانس، ویٖرِ کِس مُسلمانس یا اچھِ ول کِس مُسلمانس۔ وۄنۍ چھِ أمۍ حلال ذرایعو کمومُت۔ مگر دوٚیِم سوال، وفيم أنفقه، خرچووُتھ کتھ منٛز؟ وَن سا، کوینٹل ہُرروتھا کِنہٕ کم کوٚرُتھ؟ وَن سا، تبذیر کوٚرتھا کِنہٕ فضوٗل خرچی کٔرٕتھ؟ وَن سا، مال کتھ منٛز چھُتھ خرچومُت؟ سٲنِس مالس آسہِ زیادٕ فضوٗل خرچی درٕج، کیازِ سون مال چھُ زیادٕ فضوٗل خرچی منٛز یہِ صرف۔ دیٖن چٮ۪ن کامٮ۪ن منٛز چھُ کمٕے گژھان۔ گژھان چھا؟ 100 رۄپیہِ چھِنہٕ رٮ۪تس درسگاہس دِنہٕ خٲطرٕ تیار کینٛہہ۔ دِنہٕ خٲطرٕ چھا تیار؟ لڑایہِ بغٲر۔ ییٚتہِ چھِ ساروی کھۄتہٕ غریٖب، یا چھِ درسگاہ غریٖب، یا چھِ امام غریٖب۔ امامس گٔے رٮ۪تس کٔژ ساس؟ اچھا، 10,000، 15,000۔ گٮ۪وَن وٲلِس گٔے راتس 30,000۔ یُس کُم گٮ۪وَن وٲلِس دی راتس 30,000، امامس دی رٮ۪تس کوٗتاہ؟ وۄنۍ چھا اسلام غریٖب کِنہٕ أمیٖر؟ اگر فورتھ کلاسٕے یہِ امام تھاوہون، توتہِ گژھِ 60,000 آسٕنۍ۔ ییٚلہِ فورتھ کلاسٕے آسہِ، 60,000 گژھِ سا آسٕنۍ۔ 100 گرٕ چھِ مسجد سۭتۍ۔ وُنہِ تہِ چھُ پٮ۪وان حلم دارُن یُس دۄہ، امام فنڈ، امام فنڈ، امام فنڈ۔ کۭتیاہ غریٖب چھِ أسۍ دیٖنہٕ کِنۍ۔ ہے امامس دیٖتو۔ 200 رۄپیہِ چھِ کٔرمٕتۍ نفرس ؤریس، اتھ تہِ چھِ پٮ۪وان ژور گرٛاو کرنہِ، پانٛژھ۔ ہتا 200 رۄپیہِ کرے نفرس، تہِ تہِ چھِنہٕ دِنہٕ خٲطرٕ تیار، مگر گٮ۪وَن وٲلِس چھِ پھُٹوٹ تہِ چھکنہٕ خٲطرٕ تیار، ۂتِنۍ تہِ چھکنہٕ خٲطرٕ تیار۔ أمِس چھِ پانٛژھ ۂتِنۍ تہِ چھکنہٕ خٲطرٕ تیار۔ ساروی کھۄتہٕ غریٖب چھُ دُنیاہس اندر وٕنکیٚس مُسلمان دُنیاہس منٛز، سُہ گوٚو اسلام، سُہ گوٚو اسلام۔ قرآن پاک خٲطرٕ چھِنہٕ أسۍ درسگاہن ہُنٛد اہتمام کرنہٕ خٲطرٕ تیار۔ 32 لچھ چھُ ڈونیشن برنہٕ خٲطرٕ کورِ تہٕ لڑکس تیار، مگر یِہوٚے لڑکہٕ چھُ پتہٕ بر مرگ بستر بے یار و مددگار مٲلِس تہٕ ماجہِ تراوان، کیازِ یہِ چھُنہٕ پرنومتُے۔ وبالوالدین احسانا۔ امہِ خٲطرٕ چھنہٕ فکرا وکرا۔ رب دپان سورُے آسہِ درج نامہ اعمالس، یُتھ نہٕ تتہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر پھسکھ، یُتھ نہٕ تتہِ کھجل خار گژھکھ۔ یتھ جماعتس دِیِن نجات، یِمن دۄشوٕنی خاندانن دِیِن نجات۔ کوٚروٕ وۄنۍ اسلٲمی خاندر۔ مےٚ چھنہٕ پتہ پگاہ کیٛاہ کٔرِو تُہۍ گرِ۔ بعضے چھِ مےٚ پتہٕ شکایت کران، ژےٚ حض پوٚرُتھ انہِ کِس لڑکس نکاح، ویٖرِ کِس لڑکس نکاح، تھٔجوارِ چہِ بچی نکاح۔ نکاح پوٚر تِمو مسجد منٛز، گرِ لوگُکھ گٮ۪وَن ٹھس۔ تۄہہِ تہِ ما چھُو خبر؟ تۄہہِ تہِ چھا؟ مےٚ چھَنہٕ پتہ کینٛہہ۔ اگر تۄہہِ تہِ آسِوٕ تہٕ بہٕ کیٛاہ کرٕ تتھ؟ سُہ چھُنہٕ مےٚ خطا۔ کیازِ بہٕ چھُس مسجد منٛز سنتہٕ مطابق نکاح پران، ایجاب و قبول کران تہٕ نیران۔ پتہٕ اگر تُہۍ گرِ لٲگِو ٹھس، سُہ کھسہِ نہٕ مولوی صٲبس کِنہٕ مے کھسہِ؟ نہ، پتہٕ کٔرۍزیو مے فون، ہُمن حض پوٚرُتھ نکاح، تِمو حض لوگ گرِ یِتھ پٲٹھۍ۔ نہ، وۄنۍ کوٚروٕ تۄہہِ اسلٲمی نکاح، مسجد منٛز کٔرِو۔ امہِ پتہٕ چھُ وۄنۍ رشتٕکۍ تقاضہٕ۔ رب دپان، یہِ رشتہٕ چھُنہٕ ییٚتہِ گژھان طے کینٛہہ۔ رشتہٕ کتہِ چھُ طے گژھان؟ عرشہِ پٮ۪ٹھ۔ کیازِ تقدیٖر بناون وول چھُ ذاتِ پاکہِ۔ تقدیٖر چھُ ربن بنوومُت دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ وُنہِ اوس دُنیا بناونٕے، گۄڈٕ کیٛاہ بنووُن؟ اتھ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ آسہِ آنگیُک، بچی کتہِ آسہِ؟ نکاح گژھِ 1 مئی 2026 عیسوی، 13 ذی القعدہ، 13 ذی القعدہ، 1447 ہجری، جمعہ آسہِ، بعد نماز عصر گژھِ مرکزی جامع حنفیہ تھجیوارہس اندر۔ نکاح پرن وول آسہِ پھلٲنۍ۔ رب دپان، یہِ رشتہٕ چھُ الرحم شجرة من الرحمن۔ رشتہٕ چھُ درٛامُت رب سٕنٛدِ صفتہٕ منٛز، تتھ چھُ ناو رحمان۔ رشتہٕ کمہِ منٛز چھُ درٛامُت؟ رب سٕنٛدِ صفتہٕ منٛز، تتھ کیٛاہ چھُ ناو؟ وۄنۍ چھُسو بہٕ ونان، رب، فمن وصلها، یُس اتھ رشتس واٹھ دِیہِ۔ کیٛاہ دِیَس؟ یہِ چھُ واٹُن دۄہ کھۄتہٕ دۄہ۔ کیٛازِ چھُ واٹُن؟ یہِ کمہِ منٛز چھُ درٛامُت؟ رحمان صفتہٕ منٛز۔ امہِ منٛز چھُ درٛامُت رحم۔ فرمووُکھ، یہِ وٲٹِزیو۔ فمن وصلها وصله الله۔ یُس رشتس واٹن وول، تٔمِس دی پننہِ رحمت سۭتۍ پروردگار تار۔ ومن قطعها قطعه الله۔ یُس رشتس ژٹن وول، تٔمِس ژٹِوٕ پننہِ رحمت نِش پروردگار۔ تتھ گرس چھنہٕ رحمت، تتھ گامس چھنہٕ رحمت، تتھ خاندانس چھنہٕ رحمت، یِم رشتہٕ ژٹن وٲلۍ آسن۔ رشتہٕ چھُ جوڑُن، خاص کر ییٚلہِ دۄن بٲژن ہُنٛد رشتہٕ آسہِ۔ اتھ رشتس آو خصوٗصی ناو کرنہٕ، ہن لباس لکم وانتم لباس لہن۔ انسی جان بنے میٲنِس گوٚبرس لباس، میون گوٚبُر بنیو میانہِ کورِ لباس۔ دۄن بٲژن ہٕنٛدِس رشتس کوٚر ربن ناو، یِم کیٛاہ چھِ پانہٕ ؤنۍ؟ لباس۔ ساروی کھۄتہٕ قریب چھُ جسمس آسان کُس حض؟ ساروی کھۄتہٕ قریب رشتہٕ، یُس رشتہٕ ساروی کھۄتہٕ عظیٖم، سُہ گوٚو دۄن بٲژن ہُنٛد رشتہٕ۔ کٔژن بٲژن ہُنٛد؟ دۄن بٲژن ہُنٛد رشتہٕ۔ سُہ راز ہیٚکہِ نہٕ مٲلِس تہٕ ماجہِ ؤنِتھ، یُس راز زٕ بٲژ پانہٕ ؤنۍ چھِ بانٹان۔ یِمن آو نہٕ، تُہۍ چھِو پانہٕ ؤنۍ لباسٕکۍ پٲٹھۍ۔ ییٚلہِ لباس رۄبِ کائناتن تۄہہِ ووٚنوٕ، تیٚلہِ چھُ رۄب ونان، یہِ لباس تھٲوۍزیو وۄنۍ لٲگِتھ، مگر مےٚ کُن تھاین آنگِکۍ تہِ خیال، تھجوارِکۍ تہِ خیال۔ لباس کیازِ ووٚنُس رۄبن؟ اتھ چھِ واریاہ حکمت یہِ وننس منٛز۔ یتھ لباسس چھِ منٛزٕ ٹیب تہِ وۄتھان، یتھ لباسس چھِ منٛزٕ میٚژرس تہِ لاران۔ یتھ لباسس چھِ منٛزٕ پٮ۪وان گرٛاے تہِ کڑٕنۍ، یتھ لباسس چھِ منٛزٕ پٮ۪وان پرٛٮ۪س پھش تہِ کرُن۔ یہِ لباس چھُ کُنہِ ساتہٕ بٹُن تہِ دِوان پننہِ نِش الگ کٔرِتھ۔ ییٚلہِ بٹُن الگ گژھِ، یکدم انان سٕژن پنداو، لاگان چھِس بٹُن۔ ییٚلہِ ربہِ رس لاران، ہِڈنلی گژھان باتھ روٗم، سۄ کران صاف۔ فرمووُکھ، یی گوٚو دۄن بٲژن ہُنٛد رشتہٕ۔ ییٚلہِ تُہۍ پانہٕ ؤنۍ زندگی بسر کٔرِو، تُہۍ دیٖزیو پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ پیش کٔرِتھ۔ ییٚلہِ تُہۍ پننہِ زندگی منٛز کُنہِ ساتہٕ لٔبِو اپ ڈاوُن، ہیٚکہِ گٔژھِتھ۔ کیازِ؟ انسانس چھُ بعضے مشرب تہِ گژھان، انسان چھُ درٛامتُے نسیان منٛز۔ کمہِ منٛز؟ أمِس ہیٚکہِ مشرب گٔژھِتھ، منٛزٕ ہیٚکہِ أمِس گرٕ واجنہِ کمزوری نال ؤلِتھ، منٛزٕ ہیٚکہِ گرٕ وٲلِس کمزوری نال۔ مگر یِم مسلہٕ پنٕنۍ کٔرۍزیو پننِس کمرس منٛز حل، یِم ترٲیزیو نہٕ برسرِ بازار۔ سُہ مرد چھُ رب کائناتس نِش سٮ۪ٹھاہ ناپسند، بلکہِ چھُ اعلان، "کل امتی معافی الا المجاہرین"۔ پرٛٮ۪تھ کٲنٛسہِ گۄناہ گارس چھِ معٲفی مُمکِن، صرف نہٕ شرکس۔ اگر شرک آسہِ، تتھ چھنہٕ معٲفی وٲفی۔ ربس گژھِ منٛگُن، پروردگارا، شرکہٕ نِش نجات۔ شرکہٕ پتہٕ چھُ بیٛاکھ گۄناہ، تتھ چھِ ونان مجاہر۔ کیٛاہ چھِس ونان؟ ییٚلہِ عرض آو کرنہٕ، تۄہہِ حض ووٚنوٕ پرٛٮ۪تھ کٲنٛسہِ اُمتیس چھُ گۄناہ گار ٲسِتھ معٲفی مُمکِن، مگر أکِس گۄناہ گارس چھنہٕ معٲفی، سُہ گوٚو مجاہر۔ مجاہر کُس گوٚو؟ یُس پننِس گرٕ بٲژ سُنٛد مسلہٕ ترٛایہِ برسرِ بازار۔ أمِس تہِ کرِ نہٕ معاف ذاتِ پاکہِ حضرت اللہ۔ مگر از چھُ سوے قسمت، از چھِ انتہٲئی زیادٕ انفارچُنیٹ، از چھِ دۄن بٲژن ہُنٛد مسلہٕ واتان عدالتس تام۔ تِتھ پٲٹھۍ چھِ ذلیل کران یہِ خاتوٗن پننِس خاوندس، تِتھ پٲٹھۍ چھُ خاوند پننہِ خاندارنہِ ذلیل کران ججس نِش، ییٚتہِ ہتہٕ بٔدۍ لُکھ چھِ آسان کیس پنٕنۍ کماونہٕ خٲطرٕ تہٕ نپٹاونہٕ خٲطرٕ۔ تِمن تھی چھِ یہِ خاتوٗن اور یہِ، بہٕ کرٕ أتھۍ سۭتۍ اختتام، یہِ مرد یِوان ذلیل کرنہٕ۔ فرمووُکھ، تُہۍ چھِو پانہٕ ؤنۍ لباس، تُہۍ کٔرۍزیو رشتس واٹھ دِنُک کردار پیش۔ کیازِ کٔرِو؟ ان اللہ کان علیکم رقیبا۔ رب العالمین چھُ دۄشوٕنی نظر تھٲیِتھ، دۄشوٕنی چھُ اللہ تعالیٰ وٕچھان کُس کیٛاہ چھُ رشتس کران۔ ٲخری آیہِ، پانہٕ ؤنۍ یُس کمٹمنٹ تہٕ ایگریمنٹ چھُ کوٚرمُت، سُہ کٔرۍزیو برابر۔ قولوا قولا۔ فیاض صٲبن کیٛاہ ووٚن؟ سٕژن تہِ گژھِ نہٕ سون گرٕ واتُن۔ یی چھا ونان گوٚبرٕ؟ مگر اتھ پٮ۪ٹھ روٗزِو پتہٕ برابر۔ واریاہ چھِ پران مسجدن منٛز نکاح، گۄڈٕ دپان سٕژن تہِ گژھِ نہٕ واتٕنۍ، پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ دپان کورِ، وۄنۍ ہے بستر پانٛژھ شےٚ انہِ ہٮ۪کھ پانسٕے کیُتھ اوسُے۔ بیٚیہِ چھُنہٕ یہِ کمرٕ ومرٕ شوٗبان کینٛہہ، اگر وۄنۍ بیڈ پیوٗنٛتاہ تہِ آسٮ۪س، پتہٕ چھِس ونان کیٛاہ چھُ؟ بیڈ پیوٗنٛتاہ تہِ اگر آسٮ۪س، تہٕ بیٚیہِ چھکھ ییٚتہِ تنٛگ یِوان، اگر وۄنۍ LCD تہِ سوزی مول، توتہِ آسٮ۪کھ تماشا وماشا وٕچھان۔ یہِ چھُ بالفاظ دیگر پتہٕ داج ژھانڈان۔ قولوا قولا۔ کورِ مٲلِس ترٲوزِ نہٕ بوج ووج۔ اتھ چھِ زٕے خرچہٕ، مہر تہٕ وٹھل۔ تِم کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مول چھُ یَلہٕ ترٛوومُت۔ ییٚلہِ تُہۍ پنُن قول و قرار کٔرِو برابر، تیٚلہِ بوٗزِو بشارت، یصلح لکم اعمالکم، بہٕ کرٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرٕ تُہنٛدٮ۪ن گۄناہن تہِ مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ یا ربا، یتھ نکاحس کر کامیٲبی عطا، مودت عطا، محبت عطا، خیر و بلٲیی عطا، امن و شانتی عطا، خوشحٲلی عطا۔ پروردگار، یِم تھاوُکھ ہمیشہ پننِس تاییدس اندر، پننِس نصرتس اندر، پننِس رحمتس اندر۔ یِمن کر میٖٹھ تہٕ زیٖٹھ زندگی عطا، یِمن کر کامیاب و کامران زندگی عطا، یِمن کر اسوٕنۍ زندگی عطا، یِمن کر پرسکون زندگی عطا، یِمن کر دیندار زندگی عطا، یِمن کر کامیاب و کامران زندگی عطا۔ عالمہٕ چٮ۪ن کورٮ۪ن کر ڈٮ۪کہٕ پوٗرر، ییٚمِس میانہِ کورِ تہِ کر ڈٮ۪کہٕ پوٗرر۔ عالمہٕ کٮ۪ن گُلن کر رٲچھ، ییٚمِس گوٚبرس تہِ کر رٲچھ، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا، امواتن کر مغفرت۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، باقی مساجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ امت مسلمہس یِم تہِ ہم غم تِم کرُس دوٗر۔ ملت اسلامیہس کر کامیٲبی تہٕ کامرٲنی عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ محمد صدیق نجار صٲب، رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ چھِ أسۍ انسی جان سُنٛد نفس لطیف احمد گنایی ولد فیاض احمد گنایی صٲب، ساکنِ آنگ اسلام آباد کشمیر سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد و زیورات 7,20,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن شہادت حٲصِل کرنہٕ پتہٕ انسی جان سُنٛد نفس لطیف احمد گنایی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محمد صدیق نجار صٲب تہٕ عاشق حسین نجار صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ فیاض صٲب، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدن شہادت سۭتۍ تہٕ باقٕے مسلمان حاضری اندر چھِ أسۍ انسی جانُن نفس لطیف احمد گنایی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ انسی جانُن نفس لطیف احمد گنایی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم مشتاق احمد ڈار صٲب تہٕ عبدالرشید شیخ صٲب، تُہۍ زٕ مسلمان چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ بارک اللہ لنا ولکم فی الذکر والحکمۃ والعمل والعلم، وبارک لنا فی الایام والعمرۃ والرزق والصحۃ والعمل۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔